میرا کچھ مقصد ہے، میانہِ زندگی ہُنٛد چھُ یِہوٚے مقصد، مجھے لوگ کیا کہیں گے، مجھے اس کی پرواہ نہیں ہے۔ لُکھ کیٛاہ وَنَن، تۄہہِ تہِ، مےٚ تہِ، بیٚیِس تہِ، اہل تشیع برادری۔ انسان چھُ سونٛچنہٕ خٲطرٕ آمُت یتھ دُنیاہس، تمہِ موٗجوٗب یہِ کرِ عبادت ذاتِ پاکِ حضرتِ اللہ جل شانہ و جل ذکرہ۔ مگر ییٚمہِ ساتہٕ اللہ تبارک و تعالیٰ چھُ فرماوان، یا ایھا الذین آمنو، اتھ کلامس سۭتۍ کوتاہ محبت گژھِ أکِس مسلمانس آسُن۔ شیعہ سنی کانفلکٹس چھوڑ دو مسلمانو، أکِس مسلمانس کوتاہ محبت گژھِ آسُن کلام الہیس سۭتۍ۔ امہِ آیتُک ییٚتھن قرآن مقدسس آمُت چھُ، یا ایھا الذین آمنو، اتھ کوٚر سید المفسرین، پِتُر بوے نبی رحمت صلی اللہ علیہ وسلم، حضرت عبداللہ بن عباس رضی اللہ تعالیٰ عنہ، مسند ابو یعلیٰ ہٕکۍ حوالہٕ، موصلی رحمۃ اللہ علیہ، صحیح سند سان دپان، ییٚلہِ قرات کٔرِو تُہۍ یا ایھا الذین آمنو، ییٚلہِ قرآن مقدسس اندر ٲسِو پران یا ایھا الذین آمنو، تمیُک سردار چھُ علی بن ابی طالب کرم اللہ تعالیٰ وجہ الکریم۔ عبداللہ بن عباس رضی اللہ تعالیٰ عنہ، ییٚمِس لقب دیُت محمد رسول اللہ صلی اللہ علیہ وسلم، سید المفسرین، نئے بریلی تفاسیر ہے، نئے دیوبندی تفاسیر ہے، نئے جماعت اسلامی تفاسیر ہے، نہ چھُ یہِ سلفی تفسیر، یہِ چھُ براہ راست صحابی رسول محمد رسول اللہ۔ دپان، ییٚتھن تہِ کلام الہیس منٛز گژھِ نظرِ تۄہہِ، ییٚتھن تُہۍ قرات کٔرِو، یا ایھا الذین آمنو، تتھن نیٖزیو مقصد تہٕ مدعا سردار، مومنن ہُنٛد سردار، مولائے کائنات علی علیہ الصلوۃ والسلام۔ اگر حوالہٕ چھُ تمہِ کتابہِ ہُنٛد، یہِ چھُ واریاہ چوٹی کا عالم، محدث، فقیہ، محدث، مفکر، مسند ابو یعلیٰ موصلی رحمۃ اللہ علیہ کرن پننس مسندس اندر بیان۔ چیپٹر چھُ مسند علی ابن طالب کرم اللہ تعالیٰ وجہ الکریم۔ اتھ چیپٹرس منٛز چھِ یِم الفاظ، پتہٕ چھُ یہِ فرماوان، ییٚتھن تہِ تۄہہِ گژھِو قرآن مقدسس اندر نظرِ، کیٛاہ؟ یا ایھا الذین آمنو، اے ایمان انن والیو لوٗکو۔ اگر مےٚ گوٚو عقل انسٲنی سوال پٲدٕ، مےٚ دوٚپ، رب الکائناتا، ایمان کیٛاہ گوٚو؟ ایمانس کۭتیاہ شعبہ چھِ؟ ایمانس کۭتیاہ لنجہِ چھِ؟ ایمانُک سردار کُس چھُ؟ یہِ کوٚر بیان محمد رسول اللہ صلی اللہ علیہ وسلم۔ یِم مولانا صٲب ٲسۍ تشریف تھٲیِتھ وٕنکیٚس، یِم گاشراوان ٲسۍ فاطمہ بنت اسد بنت ہاشم بنت عبد مناف علیہم السلام۔ یِمن تَمہِ ساتہٕ یِتھ پٲٹھۍ أسۍ عرفِ عامس منٛز دردِ زیٚہہ چھُ واتان سانٮ۪ن ماجٮ۪ن بیٚنٮ۪ن۔ اگر آز چھِ کینٛہہ تتہِ سعودیہس منٛز بِہِتھ، یِمو جرمن پٮ۪ٹھ، فرانس پٮ۪ٹھ، یورپ پٮ۪ٹھ اَنہِ آیہِ ساینٹسٹس، دپیایوکھ، یہِ نشان مٹٲوتو، مگر یہ نشان مٹ نہیں سکتا ہے، یہ علی علیہ الصلوۃ والسلام کا نشان ہے۔ چھُ کعبۃ اللہ سُہ نشان۔ کعبۃ اللہ کیازِ گژھِ نہٕ شک، کیازِ گژھِ نہٕ چاک؟ وجود مبارکس منٛز چھُ فاطمہ بنت اسد کے وجود مبارک کے اندر ابو تراب ہے۔ صلوات پڑھیں۔ ابو تراب چھُ شِکمہِ نازس اندر۔ ابو تراب چھُ جگہ ژھانڈان۔ ابو تراب چھُ ولادتُک زٕ گٔڑ ژھانڈان۔ کعبہ شق ہو گیا اور فاطمہ بنت اسد اندر آ گئی۔ فاطمہ بنت اسد ژاے اندر، مولد گوٚو، ولادت گٔے۔ مولائے کائنات، امیر المومنین، حجت الاسلام علی ابن طالب کرم اللہ تعالیٰ وجہ الکریم۔ صلی اللہ۔ اگر مسلمانو، بھائی بانو، تُہۍ چھو پتہ امہِ ساتہٕ کُس تٲریٖخ اوس؟ امہِ ساتہٕ اوس 13 رجب المرجب۔ مگر تواریخ اسلام لیکھان عجیب معاملہ اکھ۔ تواریخ اسلام لیکھان، دپان امہِ ساتہٕ ہسا اوس 13 رجب المرجب، مگر 15 رجب المرجب اوس أنٛدرٕ یِوان اتھ ڈوٗن پھش دِنہٕ۔ بیٚیہِ آس قُلُف یُس اوس نیٚبٕرۍ کِنۍ کۄنٛزٕ ییٚمِس حوالہٕ آسہٕ، یُس مُتوٲلۍ اوس امہِ ساتہٕ، یِم ٲسۍ 15 تٲریٖخ ماہِ رجبس منٛز یِوان کھولنہٕ۔ مگر 13 ماہِ رجب المرجب گوٚو شاہی ولایت کرم اللہ تعالیٰ وجہ الکریم۔ یہِ اوس 13، 14 تہٕ 15، ترٛٮ۪ن دۄہن تہٕ ترٛٮ۪ن رٲژن اندر ٲسۍ دۄشوے ماجہِ پٔتھٕر کعبۃ اللہس اندر۔ صلوات پرے۔ گوٚو مقصد تہٕ مُدعا کیٛاہ چھُ؟ یپٲرۍ فرموو کائناتٕکۍ نبی صلی اللہ علیہ وسلمن، کم کھڑا گٔژھِو ابو تراب، اے میٚژِ ہٕنٛدِ بابا کھڑا گژھ۔ یہ سمجھنا بہت دشوار ہے، بہت دشوار ہے۔ اگر احادیث ییٚمہِ ساتہٕ أسۍ پران چھِ، ییٚلہِ أسۍ عربی پران چھِ یا بڑٮ۪ن سکالرن ہُنٛد بوزان چھِ، ابو چھُ ونان پِترس تہِ، ابو چھُ ونان بابس تہِ، ابو چھُ ونان مٲلِس تہِ، ابو چھُ ونان پالن وٲلِس تہِ۔ جیسے ابو ہریرہ اوس، یہِ اوس برٛارٮ۪ن ہُنٛد باب، نام اس کا تھا عبداللہ، صحابی رسول تھا۔ مگر أمِس ٲس برٛیڑ بیٖٹھمٕژ نٔرِس پٮ۪ٹھ۔ بخاری مسلم کے الفاظ ہے، مسند احمد بن حنبل کے بھی الفاظ ہے۔ تہجدُک وقت ووت، حضرت بلالن دِژ اذان، بلال حبشی رضی اللہ تعالیٰ عنہ۔ أمۍ ییٚلہِ اذان بوٗز، وٕچھِو کتہِ چھُ نیران یہِ راہِ سلوٗکٕچ کتھ، تصوف کتہِ چھُ نیران۔ ابو ہریرہ فرماوان، اگر بہٕ وۄنۍ، برٛیڑ چھِ میٲنِس یتھ نٔرِس پٮ۪ٹھ شۄنٛگِتھ، اگر بہٕ وۄنۍ بیدار کران، خبر مےٚ ما گژھِ ناراض ذاتِ پاکہِ حضرت اللہ جل شانہ و جل ذکرہ۔ اے ابو ہریرہ، تیٚلہِ کیٛاہ، ژےٚ اوسُے ناو عبداللہ؟ دپان، مےٚ نی یہِ ہن ژٔٹِتھ نٔرِس۔ مےٚ دوٚپ، أمِس چارپاہس گوٚژھ نہٕ خلل واتُن کینٛہہ۔ أمِس دیُت لقب محمد رسول اللہ صلی اللہ علیہ وسلم، ابو ہریرہ۔ برٛارٮ۪ن رچھن وول عبداللہ، ابو ہریرہ گوٚو أزکہِ بار لقب۔ مگر سوال چھُ ذہنس منٛز پٲدٕ گژھان، یہِ اوس چارپا، أمِس ووٚنُکھ، ژٕ گوٚکھ ابو ہریرہ، برٛارٮ۪ن ہُنٛد بابہٕ، کیٛازِ ژےٚ روٚچھُتھ برٛور نٔرِس پٮ۪ٹھ؟ یا اَمہِ مٔزیٖد تہِ اوس یہِ پتہٕ برٛارٮ۪ن ہٕنٛز خدمت انجام دِوان۔ مگر مےٚ چھُ سوال گژھان، ابو ہریرہ، مےٚ چھُ سوال گژھان، ابو تراب، کیٛاہ میٚژ چھا یِوان رچھنہٕ؟ چھا کانٛہہ تۄہہِ منٛز کٲنٛسہِ جواب اَمیُک؟ مٹی کا کوئی پالنے والا ہے؟ میٚژِ چھا کانٛہہ رچھان؟ میٚژِ چھا کانٛہہ بابہٕ؟ میٚژِ چھا کانٛہہ انکل؟ میٚژِ چھا مام؟ أمِس کیٛازِ ووٚنُکھ ابو تراب؟ یہ مقصد ہے اس محفل کا۔ مقصد تہٕ مُدعا چھُ، حدیث پڑھنا آسان ہوتا ہے، علم حدیث سمجھنا بہت دشوار ہے۔ تواریخ کا مطالعہ کرو میرے ہم سینو، عزیزو، اسلام کی سٹڈی کرو، قرآن مجید کا مطالعہ کرو، کتابوں کا مطالعہ کرو، جو آپ کے من میں آئے کرو مطالعہ۔ جتنی زندگی ہے، اللہ تعالیٰ آپ کو بھی، ہم کو بھی انشاءاللہ الرحمن عمر دراز عطا کریں گے انشاءاللہ، انشاءاللہ۔ ہمارا مقصد ہے یہ۔ مقصد تہٕ مُدعا چھُ، یا ایھا الذین آمنوا، ییٚلہِ نظرِ گژھِو قرآنِ مُقدسس اندر، گۄڈٕ وٕچھِو قرآنِ مجیدس کوتاہ ادب تہٕ احترام چھُ کرُن مُسلمانو۔ قرآن چھُ اَنان، یہِ چھُ کلامِ الٰہی، ذاتِ پاکِ حضرتِ اللہ جل شانہ و جل ذکرہ۔ مگر واتناون وول چھُ سید الملائکہ حضرت جبریل امین علیہ الصلوۃ والسلام۔ یہ ہمارا عقیدہ ہے، ایمان ہے ہمارا، سب بھائیوں کا ایمان ہے۔ امہِ پتہٕ چھُ زبان مبارک منٛز نیران کلام محمد رسول اللہ۔ اکھ چھُ کلام الٰہی، بیٚیہِ چھُ درمیانس منٛز سید الملائکہ جبریل امین علیہ الصلوۃ والسلام۔ نیران چھُ کلام از زبان درفشان محمد رسول اللہ۔ گوٚو، اتھ کۭژاہ فضیلت چھِ، اتھ کۭژاہ افضلیت چھِ۔ مگر یہِ قرآن وۄنۍ، قرآن چھُ اتھارٹی، قرآن چھُ کمپلسری، قرآن چھُ حُکم دِوان اَسہِ۔ یہِ قرآن اَسہِ، قرآن چھُ اکھ تھوری اکھ، مگر پریکٹیکل چھُ اَمیُک محمد رسول اللہ۔ جیسے قرآن مجیدس منٛز چھُ، یا ایھا الذین آمنوا، اے ایمان انن والے لوکو، واقیموا الصلاۃ وآتوا الزکوٰۃ، نماز کو قائم کرو، زکوٰۃ کو ادا کرو۔ مگر اَسہِ چھَنہٕ پتہٕے أسۍ کِتھ پٲٹھۍ دِمو زکوٰۃ، أسۍ کِتھ پٲٹھۍ پرو نماز۔ قال النبی صلی اللہ علیہ وسلم، صلوا کما رأیتمونی اصلی۔ تِتھے پٲٹھۍ پٔرۍزیو نماز، تِتھے پٲٹھۍ پٔرۍزیو نماز، یِتھ پٲٹھۍ بہٕ چھُس پران محمد رسول اللہ۔ مگر اتھ تہِ گٔے پانٛژھ سیکٹ پٲدٕ مُسلمانن۔ اکھ چھُ انان وائل بن حجر سٕنٛز روایت، اکھ چھُ انان ابو معذورہ رضی اللہ تعالیٰ سُنٛد روایت، بیاکھ چھُ انان حضرت بلال رضی اللہ تعالیٰ سُنٛد روایت، بیاکھ چھُ انان ابو حمید سعدی سٕنٛز روایت۔ مگر ڈائریکٹ ییٚلہِ براہ راست گژھان چھِ أسۍ امام مالک رحمۃ اللہ علیہ نِش، امام مالک چھُ یہِ کنسپٹ دِوان، دپان، بہٕ ہسا اوسُس 35 ؤرین درسِ حدیث دِوان مسجد نبویس منٛز تٔتی، ییٚتھن تشریف تھٲیِتھ اوس آسان محمد رسول اللہ۔ گوٚو، امام مالک نے جو عقیدہ دیا ہے، یُس امام مالکن أسۍ ہیٚچھنٲے، یُس امام مالک اَسہِ روزِ ہیٚچھناوان، تِمو یِتھ پٲٹھۍ ووٚن اَسہِ، أسۍ چھِ تٔتھۍ طور طریٖقس پٮ۪ٹھ پکان۔ وۄنۍ چھُ اہل تشیع بوے اتھ طریٖقس پٮ۪ٹھ پکان۔ یپٲرۍ چھُ بیٛاکھ بوے کھڑا گژھان قرآنِ مجیٖد مُطابق، دپان، مےٚ ووٚن یِتھ پٲٹھۍ ییٚمۍ صحابہٕ صٲبن، بیٛاکھ بوے چھُ دپان، ییٚمۍ صحابہٕ صٲبن ووٚن یِتھ پٲٹھۍ، بیٛاکھ بوے چھُ ونان، ییٚمۍ صحابہٕ صٲبن ووٚن یِتھ پٲٹھۍ۔ یِکوَٹ رلاوہوکھ یِم سٲری صحابہٕ صٲب، پتہٕ وٕچھو کِتھ پٲٹھۍ اوس کران عبادت محمد رسول اللہ۔ یہِ چھِ اُمت پرژھنۍ گٔمٕژ، یہِ چھِ اُمت طعنہ بٲزی۔ سوشل میڈیا پہ آپ لوگ دیکھتے ہیں، دیکھتے رہیں گے۔ علماء دین، مفتیان کرام، أکِس اکھ لیٚکہٕ، اسلام چھُ امہِ خٲطرٕ آمُت کینٛہہ، یتھ اسلامس چھُ لوٚگمُت ضرورت خوٗن عمار بن یاسر رضی اللہ تعالیٰ عنہ سُنٛد۔ یتھ اسلامس چھُ لوٚگمُت ضرورت امام حسن مجتبیٰ علیہ الصلوۃ والسلام سُنٛد خوٗنِ اطہر۔ یتھ اسلام بچو امام حسین علیہ الصلوۃ والسلامن۔ اسہِ چھُ طور طریٖق، اسوہ حسنہ محمد رسول اللہ صلی اللہ علیہ وسلم۔ گوٚو اللہ تعالیٰ چھُ فرماوان قرآن مقدسس اندر، یا ایھا الذین آمنوا، اے ایمان انن والیو لوکو۔ عبداللہ بن عباس فرماوان رضی اللہ تعالیٰ، ییٚلہِ قرات پٔرِو تُہۍ، یا ایھا الذین آمنوا، تتھن نیٖزیو مراد، سردار چھُ علی بن ابی طالب کرم اللہ تعالیٰ وجہہ الکریم۔ امہِ پتہٕ چھُ بیٛاکھ جملہٕ اللہ تعالیٰ استعمال کران، اتقوا اللہ، کھوٗژِو خۄدایس، وقولوا قولا سدیدا، یہِ ؤنِو تہِ ؤنۍزیو پوٚز، مگر کھوٗژۍزیو أکِس وحدہ لا شریٖکس۔ لُکھ اگر ہوا مال تہِ ترٛاون نٲلۍ، کھٔزٕر مال تہِ ترٛاون نٲلۍ، پوشہٕ مال تہِ ترٛاون نٲلۍ، تَمہِ سۭتۍ کیٛاہ گژھِ اسلامس؟ اسلام چھُ ہیٚچھناوان سیرت محمد عربی صلی اللہ علیہ وسلم۔ اسلام چھُ ہیٚچھناوان مولود کعبہ کا دن منا، امہِ دۄہ گوٚو خۄش محمد رسول اللہ صلی اللہ علیہ وسلم۔ امہِ دۄہ گوٚو خۄش سلمان رضی اللہ تعالیٰ عنہ۔ امہِ دۄہ گوٚو خۄش ابو ذر غفاری رضی اللہ تعالیٰ عنہ۔ امہِ دۄہ گوٚو خۄش مقداد بن اسود رضی اللہ تعالیٰ عنہ۔ امہِ دۄہ گٔے جمیع صحابہ کی بار خۄش۔ خوشی ہونا، خوشی منانا، کوئی پرابلم نہیں ہے، کٕہٕنۍ تہِ پرابلم چھنہٕ۔ مگر آو کیٛاہ مولود کعبہ، آو کیٛاہ امیر المومنین حجت الاسلام، سُہ کیٛاہ ہٮ۪تھ آو درس امتس؟ یہ سوچنا ہے، یہ سیکھنا ہے۔ اسہِ کیٛاہ درس دیُت مولائے کائنات، امیر المومنین، حجت الاسلام، علی ابن طالب کرم اللہ تعالیٰ وجہ الکریمن؟ سُہ درس چھُ اپناوُن مسلمانو، چاہے اہل تشیع بوے آسہِ، چاہے اہل سنت بوے آسہِ، چاہے کُنہِ تہِ مکاتبہ فکرُک بوے آسہِ۔ یہِ سیرت پکنٲو حضرت علی کرم اللہ تعالیٰ وجہ الکریمن۔ تِتھے پٲٹھۍ چلو أمۍ کنٹربیوشن اسلامُک، یِتھ پٲٹھۍ کنٹربیوشن چلو محمد رسول اللہ۔ بس اتنی فرق ہے۔ اکٲے فرق چھِ، کائنات کِس نبی صلی اللہ علیہ وسلمس پتہٕ چھُنہٕ الا لا نبی بعدی۔ مےٚ پتہٕ چھُنہٕ نبی یِوان وول۔ اگر کانٛہہ دعویٰ کرِ، وہ کذاب۔ اگر نبوتُک دعویٰ کرِ کانٛہہ، سُہ چھُ کذاب۔ یہِ چھُ اسلام کنسپٹس دِوان، یہِ چھُ قرآن دِوان کنسپٹ سورہ احزاب۔ مگر مسلمانو، ییٚلہِ أسۍ افضلیت چھِ وٕچھان، کٲنٛسہِ چھِ آسان کرسچنٹی قبوٗل کٔرمٕژ، کٲنٛسہِ نوجوانن بزرگن، ان لوگوں کو بھی پیغام پہنچا دو۔ تِم چھِ ونان، سون عیسیٰ وہ ہمارا بھی ہے، آمنت باللہ و ملائکتہ و کتبہ و رسلہ، ایمان ہے ہمارا، عیسیٰ روح اللہ، وہ انبیاء میں ہے، وہ نبی میں ہے، وہ رسول میں ہے۔ ہاں، سون ایمان چھُ سارنٕے انبیاء کرامن پٮ۪ٹھ، کتابن پٮ۪ٹھ، ٲخرت کِس دۄہس پٮ۪ٹھ، خٲرس پٮ۪ٹھ تہِ تہٕ شرس پٮ۪ٹھ تہِ۔ اَسہِ چھُ سٲرسٕے پٮ۪ٹھ ایمان۔ مگر ییٚمہِ ساتہٕ تِم چھِ ونان، یہِ چھُ قرآنِ مُقدس ونان، ہے، ییٚلہِ ساتہٕ تِم کٲنٛسہِ نوجوانس رٹان، ہے، سون عیسیٰ روح اللہ چھُ ژوٗرمِس آسمانس منٛز، تُہُنٛد محمد عربی صلی اللہ علیہ وسلم چھُ زٔمیٖنس اندر مدفوٗن۔ افضلیت ہسا چھِ ییٚمہِ ساتہٕ تھزرٕ کِس مقامس پٮ۪ٹھ کانٛہہ چھُ آسان، محمد عربی صلی اللہ علیہ وسلم چھُ بۄن مدینہ منورس منٛز، یہ ہمارا عقیدہ ہے، مدفوٗن چھُ قبر شریفس اندر محمد رسول اللہ صلی اللہ علیہ وسلم۔ مگر مقصد تہٕ مُدعا کیٛاہ؟ تِمن کِتھ پٲٹھۍ دِمو جواب؟ مولائے کائناتن دیُت اکوے جواب، امیر المومنین حجت الاسلام حضرت علی کرم اللہ تعالیٰ وجہ الکریم، مولائے کائناتن دیُت جواب۔ تِمن لُکن لگٲوٕن چانٹٮ۪ن مۄہر، یِم کرسچنٹن ہُنٛد پرچار چھِ کران۔ کیازِ لگوو نہٕ تِمن حُکم؟ بوٗزِو مُسلمانو، کیازِ؟ عیسیٰ روح اللہ ییٚلہِ أمۍ سٕنٛز وٲرۍ آیہِ دُنیاہس منٛز یِنس، توٚتام ٲس القدسس منٛز حضرت مریم علیہ السلام۔ اللہ تبارک و تعالیٰ ہن فرمووُس، اے مریم، میانہِ گرٕ منٛز نیر نٮ۪بر، پہاڑی پٮ۪ٹھ وات۔ ھذا بیت لحم ولد عیسیٰ روح اللہ۔ میانہِ گرٕ منٛز نیر نٮ۪بر، ولادت چھِ حضرت عیسیٰ روح اللہ سٕنٛدۍ بیت اللحمس منٛز، یتھ زن معراجس منٛز ٹٲٹھۍ تاجدار صلی اللہ علیہ وسلمن پوٚر۔ جبریل امین علیہ الصلوۃ والسلامن کوٚر عرض، یا رسول اللہ صلی اللہ علیہ وسلم، ییٚتھن ؤسِو براقس پٮ۪ٹھ بۄن، ییٚتھن ؤنِو تشریف مبارک، وجود مبارک وٲلِو پتھر، یا رسول اللہ صلی اللہ علیہ وسلم، ییٚتھن کٔرِو نمازِ زٕ رکعت ادا۔ ما ھذا ارض یا جبرائیل، یہِ کُس زمین چھُ ییٚتھن بہٕ نماز کرٕ ادا؟ ھذا ولد عیسیٰ روح اللہ، ییٚتھن چھُ حضرت عیسیٰ روح اللہ علیہ السلام، یہِ تتھن پننہِ ماجہِ زومُت۔ یہِ کوٚڑُکھ حضرت مریم القدس منٛز نٮ۪بر۔ اے مریم علیہ السلام، اتہِ یہِ چھُنہٕ شُرۍ زٮ۪وراونُک جگہ۔ اتہِ زیٚیہِ نہٕ کانٛہہ، میانٮ۪ن گرن منٛز چھِ عبادات کرٕنۍ ذاتِ پاکہِ حضرت اللہ جل شانہ و جل ذکرہ، وما خلقت الجن والانس الا لیعبدون۔ میں نے انسان اور جن کو اس لیے پیدا کیا تاکہ میری عبادت کرے۔ تتہِ تہِ آو انسان، اتھن تہِ چھُنہٕ مسلمان لفظ انسان، جن تہٕ انسان۔ وۄنۍ درٛاو حضرت مریم علیہ الصلوۃ والسلام، حضرت عیسیٰ روح اللہ ہُنٛد جنم۔ یِمن چھُ اکوے جواب دِوان مولائے کائنات امیر المومنین حجت الاسلام علی ابن طالب کرم اللہ تعالیٰ وجہ الکریم۔ یِمن چھُکھ ییٚلہِ یُتھ سوال گژھِوٕ پٲدٕ، تیٚلہِ دیٖزیو اکوے جواب۔ اے مولا، کیٛاہ جواب دِمو؟ تِم چھِنہٕ ماننہٕ خٲطرٕ تیارٕے۔ دپان تِم مانن۔ دپان تِہنٛزن کتابن منٛز چھُ لیٖکھِتھ، افضل جگہ کُس چھُ زمین کرۂ ارض؟ تِم ونن تورٕ مسجد حرام چھُ سینٹر آف لینڈ، یہِ چھُ مرکز دُنیاہُک۔ یِم ونن تۄہہِ، یہِ چھُ دُنیاہُک زمینُک مرکز۔ سٹارٹنگ ییٚلہِ اللہ تعالیٰ ہن کٔر سورہ انبیاء تفسیر کران بیان، امام رازی رحمت اللہ علیہ، سورہ انبیاء منٛز رۄب فرمان، بسم اللہ الرحمن الرحیم، وجعلنا من الماء كل شيء حي۔ مےٚ دِژ پرٛٮ۪تھ کٲنٛسہِ زُو زٲژ زندگی۔ وجعلنا من الماء كل شيء حي۔ مےٚ دِژ حیٲتی زندگی، میں نے بخشی ہے مگر ماء، پانی سے۔ مےٚ دِژ آبہٕ سۭتۍ زندگی، مگر آبس پٮ۪ٹھ گوٚو گۄڈٕنیُک کرۂ ارض نصب کعبۃ اللہ۔ یہِ چھُ مولد، یہِ چھُ مولود کعبہ، علی علیہ الصلوۃ والسلام کا جگہ ہے۔ ابو تراب سیکھنا ہے، ابو تراب، بس ابو تراب مقصد ہے میری زندگی کا۔ یُس یہِ ابو تراب علیہ السلام چھُ، کیازِ ہۄتھ حدیثس چھِ محدثین کران کمزور کرنٕچ کوٗشش، دپان نا، کعبۃ اللہس اندر نیوٗن نہٕ جنم، تٔمۍ ہسا نیوٗ حطیمس منٛز۔ چلو، حطیم ہی صحیح ہے، حطیم بھی کعبہ کا حصہ ہے۔ مسجد حرام، یہِ چھِ ساروٕے زٔمیٖنو کھۄتہٕ سردار زٔمیٖنن ہٕنٛز مسجد حرام۔ اوے فرمو اللہ تبارک و تعالیٰ ہن 15مہِ سپارِ منٛز، بسم اللہ الرحمن الرحیم، سبحان الذی اسریٰ بعبدہ لیلا من المسجد الحرام الی المسجد الاقصیٰ۔ مسجد حرام پٮ۪ٹھ کوٚر معراج، زمینی لیولہِ ہُنٛد سیر محمد رسول اللہ صلی اللہ علیہ وسلم، من المسجد الحرام الی المسجد الاقصیٰ، مسجد حرام پٮ۪ٹھ مسجد اقصیٰ تام۔ ییٚلہِ سورہ نجمس منٛز چھُ واتان، ثم دنا فتدلیٰ فکان قاب قوسین او ادنیٰ، پتہٕ گوٚو پرواز لامکانن برونٛٹھ محمد رسول اللہ۔ مگر یہِ چھُ مسلمانو تِمن لُکن جواب، تِمن لُکن لگوو چانٹٮ۪ن قُلف پروردگار عالمینن قرآن مقدس کہِ ذٔریعہٕ۔ یِم ونان چھِ روحانی معراج۔ اللہ تبارک و تعالیٰ ہن فرمو، سبحان الذی اسریٰ بعبدہ۔ عبد چھُ تمہِ ساتہٕ استعمال گژھان شخص، اتھ منٛز چھُ روح اور جسم ہے۔ یہِ روح تہٕ جسم رلیو، أمی کوٚر معراج محمد رسول اللہ صلی اللہ علیہ وسلم۔ اگر روح ونہِ ٹوٹھ تاجدار محمد رسول اللہ صلی اللہ علیہ وسلم، ابو جہل بٹکہِ ہا نہٕ، ولید بٹکہِ ہا نہٕ، شیبہ بٹکہِ ہا نہٕ، تِم بٹکے تمہِ موٗجوٗب۔ دوٚپُکھ، سانٮ۪ن گُرٮ۪ن اوس آوَن جاوَن لگان 40 دۄہ۔ یہِ کتہِ چھُ فرماوان، لیلاً من المسجد الحرام الی المسجد الاقصی؟ اتھ ہے 40 دۄہ چھِ لگان۔ یہِ اوس رب العالمین سٕنٛز مشیت۔ مگر مسلمانو، تِمن لُکن چھُ جواب، یِم ونان چھِ حضرت عائشہ صدیقہ رضی اللہ تعالیٰ عنہا، سۄ چھِ فرماوان، بستر مبارک منٛز گوٚو نہٕ وجود مبارک گُم کِہیٖنۍ۔ وجود مبارک اوس تٔتی۔ یِم زن کرسچنٹی پھیلاوان چھِ، تِمن لُکن چھُ منہ توڑ جواب دِوان محمد رسول اللہ صلی اللہ علیہ وسلم۔ کائناتُک نبی فرماوان، دپان، مےٚ اوس نہٕ تمہِ ساتہٕ نکاحٕے گوٚمُت حضرت عائشہ صدیقہ رضی اللہ تعالیٰ عنہا سۭتۍ۔ مےٚ گوٚو نکاح مدینہ منورس منٛز، معراج گوٚو من المسجد الحرام الی المسجد الاقصی۔ صلوات پڑھے۔ دپان، نکاح چھُ میون گوٚمُت، گۄڈٕنیُک نکاح مسجد حرامس نِش۔ کٔمِس سۭتۍ؟ یۄس اُمتٕچ موج حضرت خدیجۃ الکبریٰ سلام علیہا رضی اللہ تعالیٰ عنہا۔ ییٚلہِ خطبہ نکاح پوٚر، واریاہن مسلمانن چھُ اشکال، خطبہ نکاح چھُ شرط، چاہے امام جعفر صادق سُنٛد فقہ تُلو أسۍ اتھس منٛز، چاہے امام ابو حنیفہ رحمۃ اللہ علیہ سُنٛد فقہ تُلو اتھس منٛز، چاہے امام احمد ابن حنبل رحمۃ اللہ علیہ سُنٛد فقہ تُلو اتھس منٛز، چاہے امام مالک رحمۃ اللہ علیہ سُنٛد فقہ تُلو اتھس منٛز، پانٛژوٕنی امامن ہُنٛد تُلو پانٛژھ فتوا اتھس منٛز۔ تِہنٛدۍ فتوا تُلو یِمن اتھن منٛز، پتہٕ کرو تِمن پانٛژوٕنی امامن عرض، فقہ کٮ۪ن امامن دپوکھ، عرض حض چھُ اَسہِ، نکاحس کیٛاہ چھُ شرط؟ دپان، نکاحُک چھُ گۄڈٕنیُک شرط، نکاح پرناون وول گژھِ آسُن مسلم۔ صلوات پڑھے۔ بیٚیہِ تہِ، یہِ چھُنہٕ حضرت عیسیٰ روح اللہ سُنٛد نکاح کینٛہہ۔ نہ، نہ، نہ۔ یہِ چھُنہٕ حضرت آدم علیہ الصلوۃ والسلام سُنٛد نکاح، یہِ چھُنہٕ حضرت نوح علیہ الصلوۃ والسلام سُنٛد نکاح، یہِ چھُ نکاح محمد رسول اللہ صلی اللہ علیہ وسلم۔ آپ بتاتے کیا ہے لوگوں کو؟ کیٛازِ کٔرِتھ ژےٚ ڈایوٲرٹ اٹینشن لُکن؟ یہِ چھُ سُہ نکاح، اگر ونکھ ژٕ دعویٰ نبوتس اوس تمہِ ساتہٕ گژھنَے، تیٚلہِ کڑ ژٕ امام ترمذی سٕنٛز سۄ روایت نٮ۪بر۔ عن ابی ہریرہ قال، یا رسول اللہ صلی اللہ علیہ وسلم، متى وجبت لك نبوت؟ قال نبی صلی اللہ علیہ وسلم، كنت نبی آدم بین روح و جسد۔ رواه الترمذی وقال الترمذی هذا حدیث حسن صحیح وقال البانی صحیح حسن صحیح وقال زبیر علی صحیح۔ میں اس وقت بھی نبی تھا جب آدم نہ تھا، جب حوا نہ تھی، محمد تب تھا۔ ہمارا عقیدہ ہے، اوے چھِ اہل تشیع تہٕ اہل تصوف، یِم کیٛازِ چھِ یِتھ پٲٹھۍ رلان؟ یِہُنٛد عقیدٕ چھُ کائناتُک نبی اوس تیٚلہِ تہِ نبی، ییٚلہِ نہٕ آدم پٲدٕ اوس گژھنَے۔ اجر گوٚو، نبی رحمت صلی اللہ علیہ وسلمس ٲس نا پتہٕے، نعوذ باللہ من ذالک، 14مہِ صدی ہٕنٛدِس أکِس ژورن دۄہن دارالعلومس منٛز پرن وٲلِس چھا یہِ پتہ؟ کیٛاہ مےٚ چھُ پتہ اپٲرۍ کُس لڑکہٕ چھُ پکان؟ کائنات کِس نبیَس چھُنا یہِ پتہ؟ کٔمِس لٔگوٕ تۄہہِ پتہ؟ نادانو، سیکھو، علم سیکھو۔ یہ مصطفیٰ ہے، یہِ لگہِ قبرِ منٛز تہِ ضروٗرت، یہِ لگہِ روزِ محشرس منٛز تہِ ضروٗرت، یہِ لگہِ میزان چہِ ترٛکہِ پٮ۪ٹھ تہِ ضروٗرت۔ محمد رسول اللہ۔ صلوات پڑھے۔ محمد وآل محمد۔ اور ایک بار۔ اللهم صل على محمد وآل محمد۔ اپنے اموات کے ایصال ثواب کی نیت سے۔ اللهم صل على محمد وآل محمد۔ چھُ نبی تاجدار صلی اللہ علیہ وسلم۔ چھُ سُہ نبی تاجدار صلی اللہ علیہ وسلم، یُس غارس منٛز تنہا روٗزِتھ چھُ، اللهم اغفر لأمتي، اللهم اغفر لأمتي، اللهم اغفر لأمتي۔ امتی کیا کر رہا ہے؟ امتی سوشل میڈیا پر پوسٹ ڈالتا ہے، نبی کو علم غیب نہیں تھا۔ استغفر اللہ العظیم، یہ کیا لکھتے ہیں بکواس؟ یہ آیات جو آئی ہے سورہ انعام میں، یہ کفاروں سے خطاب کر رہا ہے محمد رسول اللہ صلی اللہ علیہ وسلم۔ اگر خود کہہ رہا ہے مصطفیٰ میں جانتا ہوں، تو کفار شک میں پڑ جائیں گے، یہی خدا ہے، نعوذ باللہ من ذلک، استغفر اللہ العظیم۔ صلوات پڑھیں۔ اللهم صل على محمد وآل محمد۔ اَسہِ چھُ مقصد تہٕ مُدعا مریم علیہ الصلوۃ والسلامس دپان، ژٕ نیر نٮ۪بر میانہِ گرٕ منٛز۔ فاطمہ بنت اسد بنت ہاشم بنت عبد مناف، أمِس چھِ جگہ یِوان ترٛاونہٕ اندر۔ چھُ ابو تراب۔ ابو تراب کا میں تھوڑا تھوڑا اشارہ دے رہا ہوں۔ ابو تراب علیہ السلام، ابو تراب اگر کانٛہہ ونہِ، واریاہن مفتین کریاو مےٚ سوال فونس پٮ۪ٹھ تہِ، مولوی فاضلن تہِ، یِم نٮ۪برٕ پٮ۪ٹھ تہِ آیہِ پٔرِتھ، تِمن ونیاو، تِم چھِ یارٕے دوستٕے واریاہ پنٕنۍ بٲے، تِمن دپیاو مےٚ، ابو ترابس ؤنۍتو تشریح۔ دپان، نہ حض، ابو ہریرہ حض تہِ چھُکھ نا تیٚلہِ ووٚنمُت ابو ہریرہ؟ مےٚ دوٚپُس، سُہ اوس برٛارٮ۪ن رچھان۔ ابو تراب، یہِ چھُ میٚژِ ہُنٛد بابہٕ۔ مےٚ ؤنۍتو، ابو تراب کیٛاہ گوٚو؟ میٲنِس دٮ۪ماغس چھُنہٕ سمجھی یِوان، یہِ ابو تراب گوٚو کیٛاہ؟ کیٛازِ مولائے کائنات علی علیہ الصلوۃ والسلام فرماوان، دپان، تمہِ ساتہٕ اوسُس خۄش گژھان، ییٚمہِ ساتہٕ کانٛہہ اوسُم پُکاران، ابو تراب، ابو تراب، ابو تراب علیہ السلام۔ صلوات پڑھیں۔ اللهم صل على محمد وآل محمد۔ مقصد تہٕ مُدعا چھُ، علم چھُ ہیٚچھُن، ہیٚچھناوَن والٮ۪ن نِش چھُ گژھُن۔ نبی رحمتن فرموو صلی اللہ علیہ وسلم پننٮ۪ن عیالس، اسہِ دِوان درس محمد رسول اللہ صلی اللہ علیہ وسلم۔ ٲخری کلمات، اسہِ دِوان درس محمد رسول اللہ صلی اللہ علیہ وسلم۔ اکھ دِیِو قرات القرآنٕچ تعلیٖم، اکھ ہیٚچھنٲیِو قرآن مقدس قرات، بیٚیہِ ترٛٲیزیو یِمن منٛز حُبِ نبی کران، نبی رحمت صلی اللہ علیہ وسلم سُنٛد محبت، حُبِ اہلِ بیت رسول صلی اللہ علیہ وسلم۔ بیٚیہِ ترٛٲیزیوکھ اہلِ بیت رسول صلی اللہ علیہ وسلم سُنٛد محبت۔ دخلت الجنت، تُہۍ گٔژھِو دٲخل جنتس منٛز۔ یہِ چھُ قرآن۔ گوٚو یا ایھا الذین آمنوا، وۄنۍ تھوٚوُ تۄہہِ یاد، انشاءاللہ۔ تۄہہِ آسِوٕ پتہٕے، تہٕ وۄنۍ گوٚو تھوڑا بہت گژھِوٕ بیٚیہِ تۄہہِ یہِ خوشی ہٕنٛدۍ آثار۔ یا ایھا الذین آمنوا اتقوا اللہ، اے ایمان انن والیو لوٗکو، کھوٗژِو خۄدایس، یِتھ پٲٹھۍ کھوٗژ خۄدایس مولا علی علیہ الصلوۃ والسلام۔ دوٚپُس، مولا، ژےٚ یوٗت افضلیت، ییٖتۍ فضٲیل، امام احمد بن حنبل غرق ہو گئے لکھنے لکھنے میں فضائل۔ امام نسائی دمشق کے مسجد میں شہید کر دیا گیا فضائل پڑھ پڑھ کر۔ مولا علی علیہ الصلوۃ والسلام فرماوان، مولا علیہ السلام، تۄہہِ چھِو ییٖتۍ فضٲیل، تُہۍ ٲسِو وضوٗ بناوان، پتہٕ ٲسِو سۄرخی ہٕنٛدۍ آثار گژھان رویہِ مُبارکس۔ وجوٗد اوس سۄرخی ہُنٛد آثار یِوان لبنہٕ۔ مولا علی علیہ الصلوۃ والسلام فرماوان، دپان، مےٚ چھُ یہِ جبیٖن، یتھ جبیٖنس اللہ تعالیٰ ہن چھُم لقب دیُتمُت، کرم اللہ تعالیٰ وجہہ الکریم، اللہ نے آپ کے چہرے پر کرم کر دیا۔ یِہوٚے جبیٖن چھُس یژھان سُہ سجدٕ دِمہٕ ہا، یتھ منٛز ندا گژھِ ہے سورہ بقرہ مطابق۔ اے میانیو بندو، ییٚلہِ نزدیٖک چھُو قربس منٛز تُہۍ میٲنِس آسان، میٲنِس قربس منٛز ییٚلہِ تُہۍ نزدیٖک، نزدیٖک، نزدیٖک چھِو گژھان، سجدٕ کِس حالتس منٛز، مولا فرماوان، دپان، بہٕ گوٚژھُس تمہِ ساتہٕ ندا بوزُن ذاتِ پاکہِ حضرت اللہ۔ صلوات پریں۔ مولا علیہ الصلوۃ والسلام فرمان، دپان، تیوٗت اوسُس بہٕ سۄرٕ گژھان۔ پتہٕ ووٚن عثمان رضی اللہ تعالیٰ عنہ اکہِ ساتہٕ، اے امیر المومنین علی ابن طالب کرم اللہ تعالیٰ وجہہ الکریم، تُہۍ ییٖتۍ فضیلت چھِو، انت بمنزلۃ موسیٰ و ہارون، لا نبی بعدی۔ صرف چھِ یِژٕے فرق، مےٚ پتہٕ چھُ نبی یِوان وول کانٛہہ، نتہٕ چھِ ژےٚ مےٚ سۭتۍ سۄے نسبت۔ یہِ چھُ فرمان محمد رسول اللہ صلی اللہ علیہ وسلم، یِم زن مولانا صٲب ٲسۍ اَسہِ فرماونٕے۔ گوٚو، ژےٚ تہٕ مےٚ چھِ سۄے نسبت، یِتھ پٲٹھۍ نسبت ٲس حضرت ہارون علیہ الصلوۃ والسلام تہٕ حضرت موسیٰ علیٰ نبینا علیہ الصلوۃ والسلام۔ مگر یِژٕے چھِ فرق، مےٚ پتہٕ چھُ نبی یِوان وول کانٛہہ۔ مقصد تہٕ مُدعا چھُ شاہی ولایت کرم اللہ تعالیٰ وجہہ الکریم۔ بابِ خیبر کھوورِ دستِ مبارک سۭتۍ کڑان، یتھ نہٕ 1400 صحابہ کبار ہٮ۪کن کٔڑِتھ۔ مگر ییٚلہِ بیٚیہِ دۄہ صحابہٕ صٲب ژورِ دۄہہِ گژھن یِہنٛدِس خدمتس منٛز، اتہِ نہٕ ہوٚچھمٕژ ژوٚٹ تہِ پھٕٹنٕے۔ یہ مولا کی شان ایک طرف اور دوسری طرف سیرت ہے مولا علی علیہ الصلوۃ والسلام کی۔ صحابہٕ صٲب کوٚر عرض، اے مولا، کیٛازِ ژےٚ چھُے فرمومتُے غدیرس پٮ۪ٹھ محمد رسول اللہ صلی اللہ علیہ وسلم، 18 ذی الحجہ اوس، من کنت مولاه فهذا علی مولاه، مختلف مختلف الفاظ چھِ آمٕتۍ، بہٕ چھُس مسند احمدٕکۍ الفاظ پران۔ چونکہ ژےٚ چھُے فرمومتُے نبی رحمت صلی اللہ علیہ وسلم، ییٚلہِ ژےٚ قلعہ خیبر فتح کوٚرنووُتھ، چانہِ ذٔریعہٕ کوٚر اللہ تعالیٰ ہن، ذٔریعہٕ بنیو چون، سُہ یوٗت اوس وزن، یوٗت اوسُس بار، تمہِ ساتہٕ دوٚپُکھ، تمہِ ساتہٕ اوسُم سۭتۍ سۭتۍ محمد رسول اللہ۔ تمہِ ساتہٕ اوسُم سۭتۍ سۭتۍ مدد ذاتِ پاکہِ حضرت اللہ جل شانہ و جل ذکرہ۔ ہم کو کیا سکھائیں گے لوگ توحید؟ اَسہِ چھِ پتہ توحید کیٛاہ گوٚو۔ أسۍ چھِنہٕ توحید نٮ۪بر انشاءاللہ۔ نہ چھِو تُہۍ توحید نٮ۪بر۔ اَسہِ چھِ پتہ، اَسہِ چھُ مولان ووٚنمُت توحید کیٛاہ گوٚو۔ گوٚو پتہٕ ییٚمہِ ساتہٕ ہوٚچھمٕژ ژوٚٹ ٲس نہٕ پھٕٹان، اے مولا، یہِ کیٛاہ؟ دوٚپنکھ، وٕنکیٚس چھُ پنٕنۍ زور۔ سبحان اللہ، سبحان اللہ۔ وٕنکیٚس چھُس پنٕنۍ کوٗشِش کران۔ ہُمہِ ساتہٕ ٲسٕم، تمہِ ساتہٕ اوس 33,000 پکان۔ تمہِ ساتہٕ اوس اللہ تعالیٰ سُنٛد کنیکشن تہِ چلان، تمہِ ساتہٕ اوس محمد رسول اللہ صلی اللہ علیہ وسلم سُنٛد تہِ کنیکشن چلان۔ کیازِ علم ٲس مے حوالہٕ آمٕژ پرٛٮ۪تھ ساتہٕ، پرٛٮ۪تھ جنگن منٛز عطا کرنہٕ۔ ییٚلہِ علم دِژاے محمد عربی صلی اللہ علیہ وسلم، یہی بیعت ہے۔ اہل بیت کیا ہے؟ اہل بیت ہے محمد عربی صلی اللہ علیہ وسلم کا گھرانہ۔ تتے درٛاے، اہل تصوف کتہِ درٛاو؟ ییٚلہِ حضرت پیٖرس مےٚ عرض کوٚر غنیت الطالبین کہِ حوالہٕ، غنیت الطالبین گژھِ پرٕنۍ تُہنٛز، تِم اسرار وٕچھِو تُہۍ تَمہِ منٛز۔ ترجم ییٚمہِ سُنٛد گژھِ خۄش تٔمۍ سُنٛد، حضرت پیٖر سٕنٛز، بٔڑِس پیٖر سٕنٛز کِتاب۔ چھُس اَمہِ موٗجوٗب وَنان، کیٛازِ یہِ چھُ لٔگِتھ، یہِ چھُ پیغام برونٛٹھ واتان۔ غنیت الطالبینس منٛز چھُ فرماوان حضرت پیٖر شیخ عبدالقادر جیلانی رحمۃ اللہ علیہ، بڑٮ۪ن پیٖرن ہُنٛد پیٖر۔ مےٚ دوٚپُس، پیٖرا، ژےٚ کیٛاہ لیوٗکھُتھ اوشوٗر کِس چیپٹرس منٛز؟ ییٚلہِ بہٕ اوشوٗر کِس چیپٹرس منٛز ووتُس غنیت الطالبینس، اتھ منٛز چھُ کران حضرت پیٖر بیان، ابو نصیر ہسا اوس اکھ شیخ مےٚ اُستاد، دپان، أمی وُچھ خواب، خوابہٕ منٛز وُچھُن رأیت رسول اللہ صلی اللہ علیہ وسلم۔ أمۍ وُچھ محمد عربی صلی اللہ علیہ وسلم خوابہٕ منٛز۔ بیٚیہِ کیٛاہ وُچھُن حضرت پیٖرا؟ بیٚیہِ کُس وُچھُن خوابہٕ منٛز؟ بیٚیہِ وُچھُن سیدنا حضرت ابراہیم علیٰ نبینا علیہ الصلوۃ والسلام۔ یِم ٲسۍ دۄشوَے پکان، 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 پیٖر سُنٛد پیٖر فرماوان، دپان، پکان، پکان وٲتۍ یِم، برابر وٲتۍ یِم توٚتھُے، ییٚتھن امام حسین سُنٛد روضہ پاک چھُ۔ مےٚ دوٚپُس، پیٖرا، پتہٕ کیٛاہ سپدیو؟ پیٖر فرماوان، بوٚڑ پیٖر، دپان، پتہٕ سپدیو، مےٚ ہسا وُچھ پنُن شیخ، أمۍ ووٚنُم پنٕنۍ شیخن خوابہٕ مٔنٛزۍ۔ دوٚپُن، مےٚ وُچھ حضرت ابراہیم علیہ الصلوۃ والسلام تہٕ ٹوٹھ نبی کریم صلی اللہ علیہ وسلم، یِم وُچھ مےٚ نماز پران امام حسین سٕنٛدِس روضس پٮ۪ٹھ۔ مےٚ دوٚپُس، بڑِ پیٖرا، شاہِ جیلانا، قطبِ ربانی، ارباز لامکانی، شیخ سید شاہ عبدالقادر جیلانی رحمتہ اللہ علیہ۔ بیٚیہِ کیٛاہ لیوٗکھُتھ ژےٚ غنیت الطالبینس اندر؟ دپان بیٚیہِ چھُے چیپٹر لیٖکھِتھ بابِ عاشوراہس منٛز۔ دپان اتھ منٛز چھُ چیپٹر لیٖکھِتھ، 70,000 فرشتہٕ چھِ گتھ کران روضہ امام حسین علیہ الصلوۃ والسلامس۔ اللهم صل على محمد وآل محمد۔ مےٚ ییٚلہِ واریاہن عٲرفن سۭتۍ سوال کوٚر کشمیر کٮ۪ن، یِم وٕنکٮ۪س دوٗن 2-2 کرور درود چھِ پران رٮ۪تس اندر، تِمن عٲرفن سۭتۍ چھُ ملاقات گژھان تُہنٛدِ وساطت سۭتۍ انشاءاللہ۔ مگر ییٚلہِ مےٚ تِمن عٲرفن کوٚر سوال، مےٚ دوٚپُکھ، یہِ کیٛاہ لیوٗکھمُت پیٖرن حضرت شیخ عبدالقادر جیلانی رحمتہ اللہ علیہ؟ دپان، نادانا، ژےٚ چھے نا پتہ، گۄڈٕنیتھ چھِ یِم 70,000 فرشتہٕ مس کران روضہ امام حسین علیہ الصلوۃ والسلام، پتہٕ چھِ یِمے فرشتہٕ گژھان روضہ جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ آواز۔ اللهم صل على محمد وآل محمد۔ چونکہ اسہِ چھُ حضرت پیٖر تہِ فرماوان، اسہِ چھُ حضرت پیٖر فرماوان، مےٚ دوٚپُس، پیٖرا، ژےٚ کِتھ پٲٹھۍ پَگیووُے یہِ بیتُک تسلسل؟ اکھ گوٚو حسبی نسبی سید چھُکھٕے ژٕ آلریڈی، تَتھ چھُنہٕ اِنکار کٲنٛسے، نہ سُنیَس تہٕ نہ اہل تشیع برادری۔ ژٕ چھُکھ حسبی نسبی سید، شاہ ہمدان حسبی نسبی سید، مگر ژےٚ کِتھ پٲٹھۍ رلیووُے یہِ بیتُک تسلسل؟ دَپان، میٛٲنۍ بیت چھِ واتان بُتھِ اگرس پٮ۪ٹھ امام حسن بصری رحمتہ اللہ علیہ تام۔ دپان، یہِ چھِ اپٲرۍ نیران، یہِ گۄڈٕ چھِ واتان یہِ شیخ جنید بغدادی رحمتہ اللہ علیہ، پتہٕ چھِ امام حسن بصری واتان اتھ، پتہٕ چھِ امام حسن بصریس پٮ۪ٹھ ڈائریکٹ أمۍ چھُ فیض لوٚبمُت نبی رحمت صلی اللہ علیہ وسلم سٕنٛدِس گرانس منٛز، اُم سلمہ سٕنٛدِس گرس منٛز۔ صلوات پرے۔ اللهم صل على محمد وآل۔ مےٚ دوٚپُس، پیٖرا، اُم سلمہس چھُ امام حسن بصریَن شیٖر۔ کیازِ امام حسن بصری سٕنٛز موج ٲس کنیز داے اُم سلمہ رضی اللہ تعالیٰ عنہس۔ اُم سلمان ہیوٚچھ علم کتہِ؟ درسگاہ محمد عربی صلی اللہ علیہ وسلم۔ أمۍ ہیوٚچھ علم کٔمِس نِش؟ شاہِ ولایت کرم اللہ تعالیٰ وجہہ الکریمس نِش۔ کیازِ أمِس حوالہٕ آو کرنہٕ، أمِس اُم سلمہس حوالہٕ کرنہٕ۔ یِہوٚے ٲخری جملہٕ کرو تُہنٛدِس خدمتس منٛز عرض۔ یِہوٚے اُم سلمہس آو طبرانی شریف کہِ حوالہٕ، ترمذیس منٛز تہِ چھِ الفاظ تہٕ مسند احمد بن حنبلس منٛز تہِ چھِ الفاظ۔ أمِسٕے اُم سلمہس آو حوالہٕ کرنہٕ، ییٚلہِ سید الملائکہ آو در خدمت محمد رسول اللہ۔ یہِ حظ چھُ ٹاٹھہِ نبی صلی اللہ علیہ وسلم سُہ شہادت گاہ، ییٚتھٮ۪ن گژھِ چون نواسہٕ شہید امام حسین علیہ الصلوۃ والسلام۔ یہِ چھِ تَمہِ جگہ مبارکٕچ، کربلہٕچ، تَمہِ سینٹر لینڈٕچ اکھ حصہٕ۔ یہِ کوٚرُکھ حوالہٕ محمد عربی صلی اللہ علیہ وسلم۔ محمد عربی صلی اللہ علیہ وسلم جان رہا ہے علم غیب۔ محمد عربی صلی اللہ علیہ وسلم چھُ زانان، أمۍ کوٚر حوالہٕ کٔمِس؟ اُم سلمہ رضی اللہ تعالیٰ عنہس۔ اُم سلمہس چھُ حوالہٕ، دوٚپنس، ییٚلہِ یہِ زانکھ اتھ بوتلہِ منٛز، ییٚلہِ سرخی منٛز تبدیل گژھِ، سمجھ لینا میرا بیٹا حسین شہید ہو گیا۔ صلوات۔ اللهم صل على محمد وآل محمد۔ اللهم صل على سيدنا محمد۔